ہے گوٚبرا۔ ہاں، وَن سا۔ گوٚبرا، ژےٚ ما چھُتھ میون یہِ کھۄر اورٕ؟ ہُہ چھِ دِوان کھکھرِ واتان پانَس۔ چٹاے چھا ترٛاوان؟ چٹاے ترٛاوان۔ آز ترٛاوان نہٕ۔ ہتا جانمرگا، اوس یا ترٛٹھ چٲنِس کلس، یا ترٛٹھ۔ گرِ چھُکھ ژٕ درٛامُت صُبحس، ژےٚ پیٚیی ترٛٹھ چٲنِس کلس، وۄنۍ پیٚیہِ یا ترٛٹھ۔ گرِ چھُکھ ژٕ درٛامُت صُبحس، ژےٚ چھُے نا شیٖن تُلُن، شیٖن چھُے نا تُلُن، شیٖن چھُے نا ژےٚ تُلُن گرِ۔ وۄتھ گرٕ، وۄتھ گرٕ، پیٚیہِ یہِ ترٛٹھ، وۄتھ گرٕ، پکھ۔ مےٚ اوس کَتھ دَپان کالہٕ مےٚ ییٚتہِ کیٛاہ چھُ ہاکھ سیُن؟ ہتا، ژٕ چھُکھا زینان چھُکھا ییٚتہِ؟ ہاکھ چھُ یا سیُن؟ ژٕ چھُے یا ترٛٹھ۔ وۄتھ تھوٚد۔ معٲفی گٔے۔ وۄتھ تھوٚد۔ معٲفی گٔے۔ تھوٚد وۄتھ۔ معٲفی گٔے۔ وۄتھ تھوٚد۔ پَکھ۔ ییٚتہِ تُل یہِ سورُے شیٖن، سورُے یا سورُے شیٖن۔ پننہِ ہَیہِ ہَیہِ تُل، یہِ لگاو ہۄتھ سایڈَس۔ سورُے شیٖن۔ توٚرے سمجھ؟ بہٕ اَنَے بیلچہِ۔ رَٹ۔ تُل یہِ شیٖن سورُے دَرٕ دَرٕ۔ چٹار ترٛاوُن، چٹار ترٛاوُن چھُکھا گژھان، چٹار ترٛاوُن۔ جانمرگ۔ بہٕ یِمَے اورٕ تَموکھ دَم کیٛازِ، یہِ گژھِ سورُے شیٖن آسُن ہور گوٚمُت۔ ٹھیٖک چھا؟ جانمرگ۔ بہٕ گوٚو دربہٕ در۔ مےٚ چھُ دَپان کالہٕ ماز أنۍ زِ۔ دَپان کالہٕ کیُتھُے ماز، ہا؟ با خۄدا، با رسوٗل، یہِ کُن نہٕ نظر۔ یہِ کھۄر کوٚرُے دربہٕ در، یہِ اوسُے چٹار ترٛاوُن۔ اگر أمۍ زَن کٔرمٕژ راتھ ووٚن یہِ شیٖن ہے تُل زِ ییٚتٮ۪ن، یہِ آے تُلنَے زَن یہِ شیٖن تھوٚد۔ یہِ کوٚت اوس دربہٕ در گوٚمُت صُبحٲے صُبحٲے؟ رَٹھ یہِ کُن یہِ۔ ہا؟ ہے، تۄہہِ پیٚیہِ یا ناس، تۄہہِ پیٚیہِ یا تۄہہِ پانَے چھےٚ گۄڈَے چھےٚ کھوٚچمٕژ، ژٕ چھَکھ ناس منٛگان مےٚ۔ بہٕ کَرے وُنۍ ٹُکرٕ ییٚمہِ سۭتۍ۔ رَٹ نہٕ یہِ شُرۍ بِلکُل۔ اگر ییٚمۍ بوٚڑ گٔژھِتھ چٹار چیٚیہِ، تَمے ساتہٕ دِمَے کھُلہٕ۔ با خۄدا۔ خۄدا رسوٗل۔ ہے، فنا کٔرٕن با خۄدا۔ پٔکِو، ہے، پٔکِو، پٔکِو۔ کیٛاہ ہو؟ بوزِ، ژےٚ کوٚرُتھ یہِ شُر دربدر۔ دربدر، دربدر حالہِ حٲران کوٚر۔ ژٕ پیٚیہِ تَتھ دۄہَس ترٛٹھ، یَتھ دۄہ مےٚ ژٕ باغہٕ آے۔ مےٚ کیٛاہ کوٚرُے؟ لۄکُٹ شُر ہے چھُ۔ لۄکُٹ شُر چھے؟ لۄکُٹ شُر چھے؟ اَدٕ کیٛاہ چھُ؟ ہَتَے، اگر أمِس خۄدایَس روٗز پَتہٕ یِکُن نظر، اگر أمِس خانٛدر آسہِ نا کوٚرمُت، أمِس آسہِ مےٚ بٔڑۍ شُرۍ۔ کیٛازِ نہٕ؟ مےٚ بٔڑۍ شُرۍ۔ ژےٚ وَسی وُنہِ تَموکھ ڈَبہٕ کَلَس پھَنٛجہِ گژھِ۔ با خۄدا۔ او، کر ژٕ، کر ژٕ، کر ژٕ، اَن یور۔ ہَتَے، یہِ چھُ مولہٕ اَن یُتھُے۔ اَن یور، اَن یور، تُل۔ ہاے، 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 ہاے۔ أمۍ سٕنٛدیو کَتھو سۭتۍ ہاکھ ژَٹہِ اِنسان۔ وۄنۍ ژےٚ بوٗزتھا باورٕ وۄنۍ کیٛاہ؟ اَن بہٕ پَتہٕ یہِ کِنہٕ سَکھ۔ ہے، کر ژھۄپہٕ، کر ژھۄپہٕ۔ کیٛاہ آوٕے؟ فونَے آوٕے، گۄڈٕ چھَس ژےٚ خبر کَتھ مٔنِسٹَر، بہٕ دَپان خۄدایا رحم، ییٖتیٛاہ فون نہٕ مےٚ تہِ یِوان چھِ۔ ہیلو۔ چھو لگیو ٹھیٖک؟ اچھا، اچھا لگیو، اچھا۔ اچھا، اچھا۔ یہِ حظ، یہِ کُس اوس؟ یہِ کُس اوس؟ یِم ٲسۍ یِم مالِنۍ۔ کٕم مالِنۍ؟ یِم ٲسۍ دَپان، یِم بارٕنۍ زٕ أسۍ یِمو یوٗرۍ۔ ہَتہٕ یورٕ یِنہٕ ملکَن موت یہِ چھِنہٕ ترٛٹھ منٛز۔ کوٚت یِن؟ نہ، وۄتھان ماز اَتٮ۪ن۔ ہَتَے ماز، ہَتَے زہر دِکھ زہر۔ ییٚتہِ ژٕ چھَکھ زینان، بوٗزتھا؟ وۄتھ تھوٚد، وۄتھ تھوٚد، دِن یُکُن، ہَتَے زینان نَے چھَکھ۔ دِن ژھُن یَلہٕ۔ ہے میٛانہِ خۄداے، یہِ کُن نظر ہے۔ ژےٚ آسی، ژےٚ پَرُس ژٕ کوٚر مےٚ ییٚمہِ پٮ۪ٹھ رَتَس رَتَس ییٚتہِ۔ مےٚ چھُنہٕ گژھان برداش، بہٕ کوٚرُے۔ نیران سیُن تھاوان یہِ سٮ۪ٹھاہ رِستہٕ کباب۔ ہے، یہِ نہ چھُ یِونٕے ژےٚ۔ ژٕ کَر، ہے، اَنہِ بہٕ سۭتۍ۔ نہ، اَن نہٕ یوٗرۍ۔ نہ، یہِ کَتہِ روزِ ژےٚ؟ نہ، ژےٚ فونَس پٮ۪ٹھٕے آسان دۄہَے۔ وَلہٕ لَگہِ، وَلہٕ۔ وۄنۍ اگر کینٛہہ بَنیوٕے اَتہِ تہٕ بہٕ اَنَے رَٹُن یہِ اگر کینٛہہ بَنیوٕے۔ نیر لَگہِ، نیر، نیر۔ نہ، لَگہِ، ہَتہٕ نہ۔ اللہ، اللہ۔ بوز۔ نہ، ژٕ کیٛازِ ہُہ ہَتہٕ رُکہِ، بہٕ اَنہٕ أمِس کھٔرِس نظر، بہٕ وٕچھٕ کوٚت ووت۔ آ چھُ۔ ہاں۔ کر جلدی، بہٕ یِمَے اورٕ ہا، مےٚ چھُ سوزِ ماجہِ ماز اَننہِ، أمِس چھِ یِم جانوَر اَکھ زٕ، یِم ہَپہٕ کَو زٕ، بٲے زٕ۔ تہٕ ژٕ آو تورٕ یِتھ، یِم نہٕ، ژےٚ گژھِ آسُن شیٖن تُلمُت۔ ہَتہٕ ژےٚ چھُے گژھُن ماز اَننہِ کِنہٕ آ، تھَر، تھَر، بہٕ ہا دَمُک دَم بیٛاکھ تہٕ بہٕ اَنہٕ۔ جلدی۔ ہَتہٕ زَنان مَتُن گوٚو ہوٚس مَتُن، ژےٚ ۂج لَڑکٲنۍ۔ دَو سا۔ نیرٕ گژھ جلدی۔ شامَتھ گوٚو نہٕ ہَنس گۄڈَے۔ جلدی۔ کۄس آے باغٕے مےٚ تَمہِ دۄہ۔ دَپان چھِ، آز یِن مےٚ بٲے زٕ، ہَتَے ژٕ تھاو دھیان، ہَتہٕ گِنۍ وَتہٕ گِنۍ دِمَکھ۔ السلام علیکم۔ وعلیکم۔ ہے، چھِو حظ ٹھیٖک؟ صحت چھا ٹھیٖک؟ ژٕ وَن مےٚ، ییٚتہِ کیٛاہ سپیشل کیٛاہ چھُ ییٚتہِ؟ سورُے بَنہِ، ییٚتہِ بَنہِ سورُے کینٛہہ، یہِ ژےٚ ضوٚرَتھ چھُ، سورُے۔ اچھا، یہِ وَن تہٕ، مےٚ گژھِ ہا ہَتہٕ گِنۍ تہٕ بیٚیہِ گژھِ مےٚ یِم أنٛدرَم، چھا؟ اَدٕ بَنے۔ آز چھُ یی وَیُن، آز چھُ یی وَیُن، دَپان چھِ بٲے یِن آز۔ یِہوٚے چھُ تھاوُن۔ آ، تھاو سا، تھاو سا۔ کوٗتاہ تھاوَے؟ ہے، تھاو سا 2.5 گرام۔ نو، 2.5 گرام کَتھ کِتھ؟ ہے، تِم ہسا چھِ راتھ کیُتھُے ژَلراوٕنۍ، تِمن یہِ چھُ یِہوٚے۔ نو، بہٕ کَتہِ اَنہٕ تِم پَرمان؟ 2.5 گرام۔ ہے، دِ سا یِتھَے کٔنۍ، ترٛاو سا سرٛاکھ اَکٮ۪ن، بیٚیَن ترٛاو سُہ تہٕ مۄکلیو ٹٮ۪نشن۔ اچھا، تُل، ٹھیٖک چھُ، تُل۔ آ، مۄکلاو۔ رَٹھ سا، ہے، یہِ چھُے 2.5 گرام تہٕ رَٹھ۔ اَدٕ۔ ہے، برادر، ہے، پونٛسہٕ دِکھ نا، ہے۔ ہے، ژٕ ما چھُکھ ڈوٚلمُت؟ کیٛاہ سا، وَنٛدَس منٛز کَتہِ اَنَے ژےٚ؟ ہے، وَنٛدَس منٛز کَتہِ اَنَے ژےٚ پونٛسہٕ؟ ژٕ کر یہِ کٲم، جُمعہ پَتہٕ شام پٔرِتھ وٕچھو پَتہٕ بہٕ یِمَے یوٗرۍ۔ ہے یارٕ، ژٕ کُس پاگل چھُکھ؟ مےٚ دِ پَنٕنۍ پونٛسہٕ۔ ہے، نہ سا، پَتہٕ ہسا وٕچھو، تَمے ساتہٕ وٕچھو۔ ہے، ژےٚ چھےٚ پونٛسہٕ۔ ہے، یہِ کُس پاگل اِنسان؟ السلام علیکم۔ وعلیکم السلام۔ ہے لٔگِو وۄنۍ، چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ آیوٕ؟ ٹھیٖک چھکھے؟ وارٕ کارے، تِم ٲسِو گَرِکۍ ٹھیٖک؟ ہے، اورَے قہر۔ ٹھیٖک ہے؟ ٹھیٖک، اَصٕل پٲٹھۍ لٔگِو۔ ژےٚ چھے وۄنۍ سُے پھٮ۪رن لٲگِتھ؟ اَوا، تہٕ لٔگِو، چھِمو واریاہ تہٕ وۄنۍ بِہِو، بِہِو۔ أسۍ ہے پھسے جامَس منٛز، ہۄتہِ اوس اورٕ قہر آو، شیٖنہٕ بَلاے پیٚمٕژ۔ ہَو، اچھا، رُکِو، لٔگِو۔ وعلیکم السلام، گوٚو ٹھیٖک چھِو حظ؟ صحت چھا ٹھیٖک؟ ہاں، ٹھیٖک پٲٹھۍ۔ ہاں، یہِ سردی منٛز چھا تھوٚد وۄتھان؟ گۄڈٕ چھُنہٕ تۄہہِ پھٮ۪رنٕے اوٚنمُت، تُہۍ چھِو، بہٕ چھُس دَپان نٔکھرٕ کٔرِتھ آمٕتۍ۔ ہے، تَلہٕ پَلو یورٕ، کَتھ پٲٹھۍ؟ ہتا یِم کران۔ ہتا یِمن ہا گوٚو پارکن، ژٕ وَن تہٕ مےٚ ژےٚ کوٗتاہ کال لوٚگُتھ حبیب جانور اوٚنتھا؟ ہتا ژےٚ چھُے بَنُن پَنُن حبیب جانور دربدر، با خۄدا بیوٗٹھ سٲرسٕے دُکاندار، اَتہِ بَنیو نہٕ ماز۔ وۄنۍ ہے اوٚن مےٚ یہِ أنٛدرَم تہٕ بیٚیہِ أنۍ مےٚ ہَتہٕ بیٚنہِ۔ وۄنۍ کٔرۍ زِ کٲم، وۄنۍ بَنٲوۍ زِ أتھۍ رِستہٕ پِستہٕ تہٕ پَکنٲوۍ زِ کٲم۔ ہتا یِمو أنٛدرَمو سۭتۍ ٲسۍ پانَس تھٲوۍ کِنۍ یِم کیٛاہ، یِم کَتھٕ لَگن؟ ہتا بوز یہِ کُن، وَنٛدَس منٛز کَتھٕے کٔرٕس گژھو۔ وۄنۍ بَناو أتھۍ رِستہٕ پِستہٕ، تھاو مےٚ تہِ عزت تہٕ پانَس تہِ پَکھ۔ ہا، یِمن نا بَنہِ کینٛہہ۔ وۄکھ وۄکھ، بہٕ کَرٕ یِمَن سۭتۍ کَتھ، بہٕ وٕچھٕ پانَے یِمَن کیٛاہ دٔلیٖل چھِ، بہٕ دِمہٕ۔ باقٕے چھُو تُہۍ گوٚبرا ٹھیٖک؟ اَوا، اَوا۔ اَصٕل پٲٹھۍ؟ اَدٕ سا چٔچِر، اَدٕ سا چٔچِر۔ اَچھا، سُہ چھُوا، یہِ چھُوا مول ٹھیٖکٕے؟ اَہَن حظ، شُکُر۔ سۄ چھُوا موج ٹھیٖکٕے؟ دُعا۔ تِمَن ؤنۍزیو سلام، ییٚلہِ وۄنۍ گٔژھِو گَرٕ، تِمَن ؤنۍزیو سلام، بوٗزتھا؟ آ۔ یہِ کوٚت گٔے؟ سِسٹَر، دیٖدی کوٚت گٔے؟ سِسٹَر؟ اَوا۔ سۄ چھِ اَپارِ وَنان، تۄہہِ کیُتھ چھُو؟ مےٚ دوٚپ بَتہٕ پھوٚل کھٮ۪تھ نیٖرِو۔ وٕنکٮ۪س وَنٛدَس منٛز کَتھ کَرو، بَتہٕ پھوٚل کھٮ۪تھ نیٖرِو۔ نہ حظ، وۄنۍ پَتہٕ یِیہِ نا سیُن ویُن کھٮ۪نَے۔ دۄن ترٛٮ۪ن دۄہَن پٮ۪ٹھ چھِ أسۍ اَتہِ۔ دۄن ترٛٮ۪ن دۄہَن سُہ؟ ہے، فِکرِ ہا تَرہو فِکرِ۔ اگر تُہۍ چھِوا دۄن ترٛٮ۪ن دۄہَن سُہ؟ اَہَن حظ۔ کینٛہہ نہ حظ چھُ پَرواے، کینٛہہ نہ حظ چھُ پَرواے۔ اچھا، تۭر چھَنہٕ تۄہہِ لَگان کینٛہہ، نہ؟ نہ، نہ۔ نہ، أسۍ چھِ شہر، أسۍ گٔے بدل، أسۍ گٔے بدل۔ اَسہِ چھِنہٕ ہے، مےٚ چھِ پَیی، ہے، بھائی۔ اَسہِ چھِنہٕ لَگان تۭر۔ أسۍ گٔے بدل۔ ہے، کانٛگٕر چھَنہٕ ییٚتہِ کینٛہہ۔ نہ، کانٛگٕر چھَنہٕ ییٚتہِ۔ کانٛگٕر چھَنہٕ کینٛہہ، بیٚیہِ چھُ بیٛاکھ چیٖز۔ پاوَر تہِ چھُنہٕ ییٚتہِ کینٛہہ۔ اگر تُہۍ وۄنۍ راتَس بِہِو، وۄنۍ پاوَر چھُنہٕ ییٚتہِ کینٛہہ۔ چلو، وۄنۍ گوٚو یِم زٕ چیٖز۔ بیٚیہِ چھُنہٕ ییٚتہِ بِستَر تہِ جناب، ژےٚ سۭتۍ خٲرٕے چھُنہٕ کینٛہہ۔ با خۄدا۔ بِستَر، نہ، نہ، بِستَر چھُنہٕ کینٛہہ۔ وۄنۍ اگر تۄہہِ نہ چھو تۭرٕے لَگان، تُہۍ تہِ کٔرِو کٲم۔ نہ، مےٚ چھِ پَیی۔ وۄنۍ پاور، اَسہِ گژھِ پاور آسُن، أسۍ ہٮ۪کو فون وون نہ، پاور چھُے، مےٚ گۄڈَے ووٚنُے نہ پاور۔ اَسہِ گژھِ فون گژھُن چارٕج۔ پاورٕے نہ چھُ، مےٚ گۄڈَے ووٚنُے۔ ژٕ وَن سا مےٚ، یہِ دیٖدی کوٚت گٔے؟ یہِ یوٗتاہ ٹایم لوٚگ أمِس، یہِ کیٛاہ رَنُن کیٛاہ چھُ یوٗتاہ یہِ؟ بوٗزِو کَتھ، بوٗزِو۔ پوٚز اگر تُہۍ بوٗزِو جناب عالی، بہٕ گٔیایس سیُن اَننہِ۔ مطلب، وَنٛدَس چھُ کار وٕنکٮ۪س سِنۍ ترٛٹہِ منٛز چھُنہٕ بَنان۔ اَہَن حظ۔ بہٕ کھسیٛاس کَسایَن دۄن ترٛٮ۪ن، تَتہِ بَنیوم نہٕ کینٛہہ۔ وۄنۍ کٔر مےٚ کٲم، وۄنۍ بَنییَم اَتھ أنٛدرَم تہٕ بیٚیہِ ہَتہٕ بیٚنہِ۔ بوٗزتھا؟ ہے، بوز کَتھ بوز۔ مےٚ دوٚپ، تٔتھۍ بَناے رِستہٕ گۄشتاب وۄشتاب، تہٕ سُہ دِمو وٕنکٮ۪س دۄہلہِ، پَتہٕ شامَس سونٛچو پَتہٕ کیٛاہ اَنو۔ شامَس چھُ پَتہٕ سُہ آسہِ بدلٕے کینٛہہ۔ تہٕ شامَس یوٗتاہ کَرو۔ تہٕ تُہۍ بِہِو آرام سان، بہٕ یِمہٕ پِشاب کٔرِتھ، ہا؟ اَدٕ سا لَگان، بِہِو، بِہِو آرام سان، ہا؟ خۄداے کٔرِنو آرام سان۔ ہتو میانہِ خۄدایو۔ کیٛاہ حظ؟ ہتو بوجان، ژےٚ چھِیو پَے؟ کیٛاہ حظ؟ ژےٚ بوٗزتھا کینٛہہ؟ کیٛاہ؟ کِہیٖنۍ بوٗزُتھ نہ ژےٚ؟ نہ، مےٚ بوٗز تھوڑا تھوڑا۔ أمۍ چھِ رٔنمٕژ ہتھ گِنۍ تہِ أنٛدرم۔ اہن، یہِ ہن بوٗزُم۔ یہِ گوٚو دۄہ کِس بتس پٮ۪ٹھ حال۔ اہن۔ وۄنۍ اگر أسۍ راتسٕے بیٚہمو، یہِ چھِ شال، یہِ چھِ شال، یہِ چھِ شال، یہِ چھِ شال۔ أسۍ کرو کٲم، أسۍ تھاوو نہٕ دیٖدی تہِ پاے کینٛہہ، أسۍ نیرو یپٲری۔ کیٛازِ کہِ ییٚمِس پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ، اگر اورٕ نہٕ یہِ برٛورا ویورا، أسۍ لگاوو تانَس پتہٕ کیٛاہ کرو؟ أسۍ نیرو، ییٚتہِ نیرو، ییٚتہِ نیرو۔ آ، آز حظ چھِ ژٔلمٕتۍ تہٕ کٔمِس حبس نِش، کٔمِس حبس نِش بِہِو تُہۍ ییٚتہِ؟ فان کڑہو با خۄدا۔ آز چھِ ژٔلمٕتۍ۔ ہتا آیہِ کھسہٕ دۄد ہٮ۪تھ۔ نہ، آبہٕ جانور گٔے، تِم کوٚت گٔمٕتۍ؟ نہ، مےٚ چھا پتہ کوٚت گٔے، دوٚپُکھ أسۍ گژھو بٕگراے کوٚت تام۔ نہ، مےٚ چھا پتہ کوٚت گٔے، مےٚ نہ ژھٕنہِ۔ نہ، تِم آسہِ ژےٚ ژَلرٲمٕتۍ۔ خۄدا، با خۄدا اگر مےٚ پنٕنۍ ژھٕنہِ کٔرِتھ۔ تۄہہِ بہٕ وَنے اَپُز وَنے ژےٚ۔ نہ، ژےٚ چھُے تِہُنٛد حسد، ژےٚ آسہِ ژَلرٲمٕتۍ۔ ہے، اَدٕ کیٛاہ کَرِ نہٕ یہِ؟ ژٕ وَن مےٚ ژٕ کَتھ، اَدٕ کیٛاہ کَرِ نہٕ یہِ؟ ہا، ییٚتہِ چھا کانٛہہ پوٚژھ وٕنکیٚس وَندٕ کالہِ منٛز گژھِ کانٛہہ پوٚژھ ییٚتہِ بِہُن، لَڑٕ کَنہِ پھٕسو ترٛاوَس راتھ کیُتھ۔ بہٕ کَرَس کھَچ ژھٕنن نالہِ منٛزٕے۔ اَدٕ ژےٚ چھے آسان بہٕ ژھٕنَے ٹوٗرِ پرٛٮ۪تھ کَلَس، بہٕ کَرَے کَلہٕ وَل ڈول۔ ہَتاے ژےٚ کَر تھوٚوُتھ مےٚ سیوٚد، نَے ژےٚ دۄہ بٔرِتھ کالچَن چھُکھ مےٚ چوبٕے دِوان، نَے وۄنۍ کیٛاہ تھوٚوُتھ آز پَرٕ؟ بیٚہہ ژٕے ییٚتہِ، بہٕ نیرٕ۔ ہَتاے نیرَکھ کوٚت، مےٚ لَگہِ ژےٚ وَرٲے ہَن۔ بیٚہہ ژٕے۔ ہَتاے بیٚہہ یہِ کُن، کَتھ بوز۔ نہ، کُس تانی آو، ہَتاے کُس تانی آو، سۄ کیٛاہ چھُ؟ وعلیکم السلام۔ ہے، کیٛاہ ہو یہِ حبہٕ یور؟ آ، ییٚمِس چھُنہٕ کُنہِ چایہِ دام وَنان یِوان یور۔ او، بہٕ نہ حظ چھُس نہٕ ژےٚ نِش چاے چیٚنہِ یِوان۔ تیٚلہِ کیٛاہ ہو؟ مےٚ حظ چھُ یہِ راجہٕ کٲنۍ گرِ لایتھ تمٲکِس پٮ۪ٹھ نا۔ اچھا۔ بہٕ چھُس یِوان تمٲکۍ دام چیٚنہِ۔ اَدٕ رَٹ چیٚو۔ ییٚمۍ کیٛاہ صُبحٲے نیایا تُلمُت؟ ہے، کیٛاہ سا وَنان؟ چھِ آسان پٔژھۍ آمٕتۍ، تِم تہِ چھِ وُزناوان۔ ہے، کیٛاہ سا وَنان ژےٚ؟ گۄڈٕ چھےٚ ژےٚ بہٕ دَپان کھٮ۪وان کۄس بَلاے چھُکھ ژٕ؟ تہ یہِ حظ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، بہٕ نہ حظ چھُس کھٮ۪وان وٮ۪وان۔ یہِ چھُ تَہنٛدی طرفہٕ، وۄنۍ کیٛاہ کَرو؟ وٕچھ وۄنۍ، وٕچھ، وٕچھ۔ وٕچھ، خاندارِنۍ چھےٚ سیوٚد، ژٕ وٕچھ یورٕ کَپٲرۍ درٛاے۔ مےٚ ژٕ ہوٚس ترٛووُتھ۔ نہ، ژےٚ حسد چھُے، ژےٚ کَتہِ ہے، بھابھی، بھابھی، تَلَے بیٚہہ پَتھر، بیٚہہ پَتھر۔ مسلہٕ، مسلہٕ، دۄہَے آسان مسلہٕ، دۄہَے۔ منٛدچھٲیوٕ تۄہہِ یَتھ پوٗرِس منٛز۔ ہاے، گُلہٕ کاک کیٛاہ وَنان؟ ہے، پٔژھۍ ہسا آے پَرُس تہِ، تِمو کوٚر باورگی ییٚتہِ پٔژھۍ، ژےٚ چھے پَے وَندٕ کولَس منٛز چھُ پٔژھۍ یِوان، نہ یِم چھِ گژھان واریاہ بِدعت چھُ گژھان۔ نو کیٛاہ بِدعت؟ پوٚژھ یُن گوٚو رحمت۔ ہتا کیٛاہ ووٚنُے ژےٚ رحمت؟ کیٛاہ گوٚو پوٚژھ یُن؟ یہِ کیٛاہ اوس ییٚمِس یی وَنان، پَرُس تہِ آو پوٚژھ، تٔمۍ کٔر قبلَس کُن زنٛگ، ییٚتہِ مےٚ کۄکَر تہِ۔ گۄڈٕ بوٗزِو میٛٲنۍ کَتھ، چٲنۍ کَتھ روٗز أتھی، گۄڈٕ بوز ژٕ میٛٲنۍ کَتھ۔ مےٚ چھُ واریاہ شوق چانہِ جیٖڑِ پٮ۪ٹھ نیٚنٛدٕر ژَلہِ اَکھ۔ باخۄدا۔ ہتا یہِ چھُ بیکل۔ ہا؟ وۄنۍ کیٛاہ وَنہٕ بہٕ، پٔژھِس ترٛووُن نہٕ تۄہہِ کینٛہہ۔ ہتا ژٕ چھُکھا پوٚژھ؟ تھاو یہِ تیٚلہِ رُکُن، بوز کَتھ میٛٲنۍ۔ دۄہَے لَڑٲے آسان۔ نو کر کیٛاہ، وَن کر کیٛاہ، ہن پٔژھۍ وٕنکٮ۪س چھِ ژےٚ چھے پَے رۄپیَن دَہَن ہٕنٛز کٔمی چھِ، کر کیٛاہ؟ مےٚ نِش یی سا۔ نو کیٛاہ یِم ژےٚ نِش؟ ژٕ ہے پانہٕ چھُکھ چاے یِوان یور چیٚنہِ۔ بہٕ کَتہِ چھُس یِوان ژےٚ نِش چاے چیٚنہِ؟ تیٚلہِ کیٛاہ؟ بہٕ درٛایوس یَپٲرۍ، ییٚتہِ وُچھُم شور۔ پوٚژھ یُن گوٚو رحمت۔ او، اَتھ تہِ چھَم چھٲتۍ خراب، کیٛاہ وَنَے ژےٚ بہٕ؟ دَوا رَچھُم چھُنہٕ پونٛسہٕ، تہٕ وَندَس منٛز کَتھ کَرٕ مےٚ، موٚزوٗر دۄہ تہِ چھُنہٕ بَنان۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ پوٚژھ یُن چھُ حقیٖقت، چھِ پوٚژھ چٲنۍ کَتھ یِوان۔ برونٛٹھ اوس، بوٗزتھا، موبایل سسٹم چھُ آز، آز چھُنہٕ کانٛہہ موبایل سسٹم چھُ، ژٕ پَر شُکُر۔ آز چھُ ماڈٲرٕن زمانہٕ، ژےٚ نِش چھُ کانٛہہ یِوان، نَتہٕ چھِ کَرِ أمِس مالِنۍ کالَے ہیلو تہٕ بَس۔ بٮ۪مار۔ موسوٗم کوٗر دِژٕے تِمو شہرکیو، نَتہٕ دی نا ژےٚ یہِ سَلَنسَر شہرٕکۍ نیتھٕر۔ ژےٚ کیٛاہ کوٚرُتھ ییٚمِس؟ سُہ نیٚچوٗ پرنٲیزٮ۪ن، سُہ تہِ چھُے آسان دربٕدر نژان۔ ژٕ ہا گوٚو أمی دربٕدر نہٕ مےٚ گژھِ۔ وۄنۍ کیٛاہ چھُ لاسٹَس پٮ۪ٹھ، کیٛاہ چھُ چون مطلب؟ لاسٹَس پٮ۪ٹھ چھُ مقصد، سٲنۍ نبی صلی اللہ علیہ وسلمن چھُ فرمومُت، پوٚژھ یُن گوٚو۔ گۄڈٕ چھےٚ جٔجیٖر، گۄڈٕ تھاو جٔجیٖر گۄڈٕ، پَتہٕ کر کَتھ۔ تو وۄنۍ کیٛاہ کَرو، نَشہٕ چھُنہ۔ آ، تُل۔ پوٚژھ یُن گوٚو فرشتہٕ یُن۔ اچھا۔ بوٗزتھا؟ اَوا، اَوا، حقیٖقت۔ یہِ گژھِ نہٕ کَرُن۔ ژےٚ ؤنِتھ پوٚز کَتھ، ہو ژےٚ۔ مےٚ گوٚوُے ژیر وٕنکٮ۪ن تہٕ بہٕ نیرَے، تھاو یہِ تَموکھ وَموکھ۔ او، بیٚیہِ زِ چیٖزا تَموکھ تَمام۔ چھُس نہٕ گۄڈٕ۔ دوٚپمَے چاے دامہ چےٚ۔ السلام علیکم۔ تُہۍ وٕچھِو یِم ڈِلیٖٹ شاٹ، یِم اَمہِ پَتہٕ یِم غلط شاٹ چھِ گٔمٕتۍ، تِم وٕچھِو۔ مگر تَمہِ برونٛٹھ کٔرِو تُہۍ چینل سبسکرایب، بیٚیہِ کٔرِو بیل آیکنَس پٮ۪ٹھ کِلِک، تاکہِ ہر کانٛہہ ویٖڈیو یُس أسۍ ترٛاوو، سُہ واتہِ تۄہہِ نِش گۄڈٕنٮ۪تھ نوٹفِکیشن۔ مےٚ أنٛدرَم تہٕ بیٚیہِ اوٚن مےٚ کیٛاہ؟ کیٛاہ ہاے، کیٛاہ أنٛدرَم تہٕ کیٛاہ؟ وۄنۍ چھِ وٕنۍ تَموکھ دَپ کَلَس پھَنٛجہِ گژھِ۔ باخۄدا۔ باورٕے نَے چھُ مےٚ گۄڈَے ووٚنُے۔ وۄتھ نیر، وۄتھ۔ نو، کیٛاہ یِم ژےٚ نِش؟ ژٕ ہے پانہٕ چھُکھ چاے یِوان یور چیٚنہِ۔ گۄڈٕ بوز میٛٲنۍ کَتھ۔ ہَتھ گِنٛدِ أنٛدرَم۔ پَتہٕ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ژےٚ کوٚرُے ٹھیٖک۔ بَس۔